أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم پیارے بچوں السلام علیکم ورحمۃ اللہ وبرکاتہ تاریخ زٕتووُہ نو زٕ ساس وُہ جماعت ٲٹھِم مضموٗن کٲشِر موضوٗع چھُ سوالَن ہٕنٛدۍ جواب کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژَن پیارے بچو سوال نمبر سَتھ سرینگرٕچہِ جامع مسجد کِتھ کٔتۍ نفر چھِ اَکہِ ساتہٕ نِماز ہٮ۪کان پٔرِتھ یِمو جواب چھِ سرینگرٕچہِ جامع مسجد منٛز چھِ اَکہِ ساتہٕ 33,333 نفر نماز ہٮ۪کان پٔرِتھ سوال عام پٲٹھۍ چھِ جُملَس منٛز کرٛاوُت تہٕ کرٛومُت آسان بۄنہٕ کَنہِ چھِ جُملہٕ دِتھ یِمَن منٛز چھِ کرٛاوُت تہٕ کرٛومُت ژارُن بہٕ چھُس ژوٗنٛٹھ کھٮ۪وان بہٕ گوٚو کرٛاوُل یعنی کٲم کَرَن وول یُس کٲم کَران آسہِ اَتھ وَنو فایِل اُردو پٲٹھۍ ژوٗنٛٹھ گوٚو کرٛومُت مفعول یعنی یہِ کامہِ ہُنٛد مقصد تہٕ مُدا یُس چھُ سُہ چھُ ژوٗنٛٹھ اَتھ منٛز کھیوٚن یعنی اَمبُر کھیوٚن کھٮ۪وان کیٛاہ سا گوٚو کرٛاوُت گوٚو فیل یعنی یَتھ منٛز کٲم کامہِ ہُنٛد اِظہار آسہِ یِتھَے پٲٹھۍ چھُنہٕ یعنی بہٕ چھُس ژوٗنٛٹھ کھٮ۪وان بہٕ چھُ کرٛاوُن ژوٗنٛٹھ چھُ کرٛومُت یِتھَے پٲٹھۍ کھٮ۪وان چھُ کرٛاوُت پَتہٕ گوٚو دوٚیِم شُر چھُ ماجہِ ژھاران شُر چھُ کرٛاوُن مٲج گوٚو کرٛومُت ژھاران گوٚو کرٛاوُت ترٛیِم ژٕ چھُکھ سبق پَران ژٕ گوٚو کرٛاوُن سبق گوٚو کرٛومُت پَران گوٚو کرٛاوُت یعنی یہِ گوٚو پھیل ژوٗرِم سٕژ چھِ سٲنۍ پَلو سُوان سٕژ گوٚو کرٛاوُل پَلو کرٛومُت یعنی مقصد مُدا امہِ کامہِ ہُنٛد سُوان گوٚو کرٛاوُت کٲم پَتہٕ گوٚو نمبر پانٛژھ أسۍ چھِ پاس گژھنہٕ خٲطرٕ محنت کَران أسۍ گوٚو کرٛاوُل پاس گوٚو کرٛومُت کَران گوٚو کرٛاوُت یِتھ پٲٹھۍ ووت آزُک یہِ ٹاپِک اَن دِیِو اِجازت خُدا حافِظ باے باے